زٕ ہفتہٕ تہٕ گٔے توتہِ وَنہِ ہا شامَن مگر أسۍ ہے تاونَس لٔگۍ کَرو کیٛاہ نہ چھُ مےٚ تہِ تیٖل نہ چھُ زیُن تِم دان تہِ وٕڑے مےٚ وَن کَرو کیٛاہ یہِ چھُ مسلہٕ چھُ یِتھ پٲٹھۍ کہِ یہِ چھُ ٹرٛانسفارمَر 630 یہِ چھُ کیٹر کَران اَراوُنٛڈ ڈایمیٹرِکٔلی تقریٖباً 1 کِلوٗمیٖٹر ایریا ٹھیٖک چھا اَتھ چھُ مسلہٕ یہِ کہِ یہِ حظ اَتہِ پٮ۪ٹھ یُتھُے پاوَر چھُ تُلان وولٹیج ڈرٛاپ چھُ گژھان بۄن ہُمَن چھَنہٕ 50 تہِ وولٹیج یِوان کِہیٖنۍ تہِ ہور تہِ چھِ یِوان وولٹیج یہِ چھُ گژھان پٔتمٮ۪ن یہِ حظ اَتھ کیٛاہ چھُ وَنان 50 دۄہَن منٛز چھُ یہِ 6 لَٹہِ ٹرٛانسفارمَر خراب گوٚمُت آز چھِ وَنان اَسہِ کھول جنٛگلَس تہِ پاوَر کَتہِ کِلَس کَتھ چھُ ضٔروٗرت اَہن سا کِلَس کَتھ چھُ ضٔروٗرت یہِ گوٚژھ اَسہِ آسُن غریٖبَن یَپٲرۍ کِنۍ چاہے بوٚڑ مۄہنیو چاہے تَس أسۍ چھِ صرف ڈِپاٹمنٹَس وَنان اگر اَسہِ مِثال کے طور پر 1.5 کَنیکشَنٕز اَتھ پٮ۪ٹھ یہِ چھِ اَسہِ دیٖتو تَتھ پاوَر أسۍ کیٛازِ کَرو سَفر اہن حظ أزکِس یَتھ حظ اَتھ کیٛاہ چھِ وَنان دورَس منٛز ییٚلہِ دوٗر دوٗر جنٛگلَن منٛز ووت پاوَر اِن دَ ہاٹ آف دَ سِٹی چھِ أسۍ وٕنکٮ۪س أسۍ کیٛازِ کَرو یہِ حظ اَتھ کیٛاہ چھِ وَنان سَفر پٔتمٮ۪ن 50 دۄہو پٮ۪ٹھ چھُنہٕ اَسہِ پاوَر کِہیٖنۍ اَسہِ چھِ پیشَنٹ ییٚتہِ آکسیٖجَن کَنسَنٹرٛیٹَر دِیَر آن لایف سَپوٹ اَسہِ ؤنۍتو اَسہِ کیٛاہ کٔرۍتو یا تہٕ کٔرۍتو سٲری یِم ٹرٛانسفارمَر وانسفارمَر نیٖتو سٲری یِم حظ یِم یہِ تارٕ وارٕ ؤٹۍتو سٲری اَسہِ ؤنۍتو اَسہِ کیٛاہ کَرو اَسہِ کیٛاہ خطا چھُ کوٚرمُت چھِ یَژھان صرف کہِ یہِ 630 گژھِ سِپلِٹ گژھُن اَتھ گژھِ کَم سے کَم 430 بیٚیہِ اَکھ 420 آر 430 اَراوُنٛڈ اَکھ ٹرٛانسفارمَر بیٚیہِ یُن کَرنہٕ بیٚیہِ گژھِ یہِ تھوڑا ڈِسلوکیٹ کَرنہٕ یُن مطلب یَتھ جایہِ کَنزیوٗمَر یہِ حظ اَتھ کیٛاہ کٕلَسٹَر چھُ تٔتھۍ نزدیٖک سو دیٹ کہِ وولٹیج ڈرٛاپ گژھِ کَم تہٕ یہِ حظ لُکھ کَرَن سَفر کِہیٖنۍ تہِ